السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس تھٲڈ، سون جسم، سبق نمبر 7۔ یہِ چھُ اَسہِ پَرناوان۔ سون جسم چھُ اَکھ مِشیٖن۔ کیٛاہ چھُ؟ اَکھ مِشیٖن۔ یِتھ پٲٹھۍ مِشیٖن اَکھ کٲم کَران چھِ، چاہے کَمپیوٗٹَر چھُ، چاہے بیٚیہِ کانٛہہ مِشیٖن چھِ، یِتھ پٲٹھۍ تِم کٲم چھِ کَران، تِمَن چھِ تیٖلٕچ ضروٗرت پٮ۪وان، تِمَن چھِ پاورَس ضروٗرت پٮ۪وان، یا تِم کُنہِ کَتھ چیٖزَس پٮ۪ٹھ چَلان چھِ، یِتھ پٲٹھۍ تِم کٲم چھِ اَنجام دِوان، یِتھَے پٲٹھۍ چھُ سون جسم تہِ اَکھ مِشیٖن ہِنٛدۍ پٲٹھۍ۔ یہِ چھِ دِوان واریاہ کامہِ، چھِ دِوان یہِ اَنجام۔ یہِ چھُنہٕ عام مِشیٖن کینٛہہ، بلکہِ اَکھ پیچیٖدٕ، واریاہ مُشکِل تریٖن مِشیٖن چھِ یہِ۔ اگر اَتھ منٛز کُنہِ جایہِ گڑبڑ چھِ گژھان، اَتھ منٛز کُنہِ جایہِ خرٲبی چھِ یِوان، پَتہٕ چھِ پٮ۪وان کیٛاہ؟ پَتہٕ چھِ پٮ۪وان واریاہ مُشکِلات چھِ گژھان یِوان درپیش یِوان۔ تۄہہِ گوٚو سَمجھَس منٛز؟ خٲرجی اِنسان سٕنٛز شکلہِ چھِ أڈجَن پٮ۪ٹھ تہٕ مٕسلَس پٮ۪ٹھ تشکیٖل لبان۔ یعنی اِنسان سُنٛد ظٲہری یُس چھُ، یعنی اِنسان سُنٛد یہِ نیٚبرِم یِم پارٹٕس چھِ، نیٚبرِم یُس حِصہٕ چھُ، اِنسان سُنٛد ظٲہری شکل یُس اِنسان سُنٛد چھُ، سُہ چھُ أڈجَن پٮ۪ٹھ تہٕ مٕسلَس پٮ۪ٹھ، یعنی کہِ ژَمہِ پٮ۪ٹھ کیٛاہ سا چھُ تشکیٖل لبان، یعنی کہِ شکل چھِ لبان۔ سون جسم چھُ واریاہ کامہِ کران۔ یہِ کیٛاہ چھُ کران؟ واریاہ کامہِ چھِ کران۔ یہِ سورُے چھُ سٲنِس جسمَس منٛز أڈجو تہٕ مازٕ سۭتۍ مُمکِن سپدان۔ یعنی یہِ سورُے چھُ اِنسان یُس کھڑا چھُ، یہِ چھُ أڈجہِ ہُنٛد اَکھ کرٛنٛز اَکھ، أڈجَن ہُنٛد اَکھ کرٛنٛز اَکھ۔ أتھی أڈجہِ کِس کرٛنٛزَس پٮ۪ٹھ کیٛاہ چھُ؟ پَتہٕ چھُ ماز۔ کیٛاہ چھُ یہِ؟ ماز۔ مَسٕل حظ چھُ۔ ژَم اَتھ پٮ۪ٹھ چھِ۔ أڈجہِ چھِ سانہِ جسمُک اَکھ اَہَم حِصہٕ۔ کیٛاہ چھِ یہِ؟ اَکھ اَہَم حِصہٕ چھِ یِم۔ کیٛازِکہِ اگر نہٕ أڈجہِ آسَن کِہیٖنۍ، اِنسان آسہِ ہے ماز لوٚتھُر آسہِ ہے، اِنسان ہیٚکہِ ہے نہٕ کھڑا روٗزِتھ کینٛہہ۔ أڈجہِ چھِ سٲنِس جسمَس منٛز حیات بخشان، یعنی کہِ شکل چھِ بخشان۔ حیات گٔے شکل چھِ بخشان اِنسان سٕنٛز۔ أڈجہِ چھِ سانہِ نوزُک، یِمَن منٛز نوزُک تانَن، یِمَن منٛز دِل تہٕ دٮ۪ماغ یِوان چھُ محفوٗظ تھاوان۔ یعنی کہِ نوزُک تانَن، یعنی کہِ یُس أڈجہِ چھِ، یہِ چھِ نوزُک تان، یعنی کہِ مِثال کے طور دِل چھُ، دٮ۪ماغ چھُ، اِنسانَس أنٛدرِم یِم باقی یِم آرگَنٕز چھِ، یِم باقی تان چھِ، یِم باقی اَنٛگ چھِ، تِمَن کیٛاہ چھِ تھاوان؟ محفوٗظ۔ أڈجو دٔسۍ چھِ أسۍ حرکت کران، أسۍ کیٛاہ چھِ حرکت کران، دوران، گِنٛدان تہٕ لیکھان۔ یِموے ذٔریعہٕ چھِ یِم أڈجہِ چھِ اِنسانَس، اِنسان چھُ پَکان، اَتھَس منٛز چھِ أڈجہِ، اِنسان چھُ اَمہِ سۭتۍ لیکھنٕچ کٲم کران، باقی جسمَس سۭتۍ چھِ پَکان یا باقی کامہِ چھِ اَنجام دِوان۔ گویا کہِ یِم سبقہٕ تَل توٚر اَسہِ سَمجھَس منٛز کہِ یُس ہسا أڈجہِ چھُ، یُس ہسا سون جسم چھُ، تَتھ منٛز چھُ ساروی کھۄتہٕ مین یُس چیٖز چھُ، سُہ چھُ أڈجہِ۔ اگر نہٕ أڈجہِ آسان کِہیٖنۍ، اِنسان ہیٚکہِ نہٕ کھڑا روٗزِتھ کِہیٖنۍ۔ اِنسان سٕنٛدۍ یِم أنٛدرِم یِم تان چھِ، یِم آرگَنٕز چھِ، یِم کیٛاہ آسان؟ یِم آسان نہٕ محفوٗظ کِہیٖنۍ۔ بیٚیہِ اَکھ تعلیٖم دِمو أسۍ۔ سون جسم چھُ اَکھ مِشیٖن، یہِ چھُنہٕ عام مِشیٖن کینٛہہ، بلکہِ اَکھ پیچیٖدٕ نِظام۔ خٲرجی یہِ چھُ نِظام اَکھ، چھُ یہِ کیٛاہ؟ واریاہ پیچیٖدٕ، واریاہ مُشکِل نِظام چھُ یہِ۔ خٲرجی اِنسان سٕنٛز شکلہٕ چھِ أڈجہِ پٮ۪ٹھ تہٕ مٕسلَس پٮ۪ٹھ تشکیٖل لبان۔ سون جسم چھُ واریاہ کامہِ کران۔ یہِ سورُے چھُ سٲنِس جسمَس منٛز أڈجو تہٕ مازٕ سۭتۍ مُمکِن سپدان۔ أڈجہِ چھِ سانہِ جسمُک اَکھ اَہَم حِصہٕ۔ أڈجہِ چھِ سٲنِس جسمَس اَکھ حیات بخشان۔ أڈجہِ چھِ سانہِ نوزُک تَن، یِمَن منٛز دِل تہٕ دٮ۪ماغ یِوان چھُ محفوٗظ تھاوان۔ أڈجو دٔسۍ چھِ أسۍ حرکت کران، دوران، گِنٛدان تہٕ لیکھان۔ تُہۍ تہِ دیٖزیو یِتھَے پٲٹھۍ تعلیٖم۔